اے شخصا، ژٕ کیٛاہ وَنان مےٚ، مےٚ ما کھےٚ؟ بہٕ چھَس پٔتمیو 10 دۄہو پٮ۪ٹھ فاقے۔ بہٕ ٲسٕس شِکار ژھانڈان پانَس کیُتھ۔ ژےٚ کُن پیٚیَم نظر، دِل گوٚوُم خۄش، مےٚ دوٚپ، آز ووتُم گَرَے۔ دروازٕ اوسُم یَلَے، ژٕ کَتہِ ترٛاوَتھ بہٕ؟ ژٕ چھُکھ مےٚ کھیوٚن۔ او، مےٚ بچٲوتو، او، بہٕ انیوس رانٹسہِ، او، مےٚ مۄکلٲوتو، بہٕ آیوس جنگل زیُن نِنہِ، او، مےٚ بچٲیِو، رانٹسہِ انیوس، او، مےٚ انے رانٹس، او، مےٚ بچٲیِو۔ آ، مقبوٗل احمدہ ژال ما، آ، أتی رُک، بہٕ تہِ آیمے۔ آ، مےٚ ما ترٛایہ جنگلس منٛز کُنے زٔنۍ، بہٕ تہِ آیمے۔ آ، مقبوٗل احمدہ رُک أتی۔ آ، ییٚتہِ چھُنہ جنگلس منٛز بیٚیہِ کٕہٕنۍ، آ، ختم ہا کوٚرنس۔ او، رانٹسہِ انیوس، مےٚ بچٲوتو۔ آ، کُنہِ کانٛہہ چھُنہ، مےٚ بچٲوتو، رانٹسہِ انیوس۔ آ، آز نہ ترٛایم نہٕ۔ آ، مقبوٗل احمدہ، آ، بہٕ کَس ترٛٲوتھس یَتھ جنگلس منٛز مےٚ تہِ پانس سۭتۍ؟ آ، بہٕ آسے کھوژان ییٚتہِ۔ آ، بہٕ چھسے یا بیٚنہِ، آ، مےٚ نہِ پانس سۭتۍ، بہٕ کیٛازِ ترٛٲوتھس یَتھ جنگلس منٛز؟ آ، مےٚ چھِ بۄچھِ لٔجمٕژ۔ آ، شاہد صٲبا، آ، ژٕ کیٛازِ نہٕ مسجد منٛز نٮ۪ماز پرنہِ آسان؟ ژٕ کیٛاہ دربدر آسان نژان؟ آ، لُکھ ہٕنٛدۍ شُرۍ وٕچھ، تِم کیٛاہ آسان مسجد منٛز؟ ژٕ نا گوٚکھ مےٚ نظرِ تیٚلہِ مسجد منٛز۔ پگہٕ پٮ۪ٹھے یِیٖزِ نٮ۪مازِ، نتہٕ ترٛاوَتھ نتہٕ۔ اے مولوی صٲب، بہٕ حض وَنَے پوٚز، بہٕ گٔیوس راتھ گانَس منٛز، گٲو ٲسۍ چھور لٔگمٕتۍ، مےٚ آیہِ پَلو بٔرِتھ، تیٚلی آوُس نہٕ مسجد منٛز کِہیٖنۍ۔ بہٕ یِمہٕ ضروٗری پگاہ، وعدٕ چھُس بہٕ کران۔ او، مےٚ بچٲوتو، او، بہٕ انیوس رانٹسہِ، او، مےٚ مۄکلٲوتو، بہٕ آیوس جنگل زیُن نِنہِ، او، مےٚ بچٲیِو رانٹسہِ۔ آ، ییٚتہِ چھُنہ جنگلس منٛز بیٚیہِ کٕہٕنۍ، آ، ختم ہا کوٚرنس۔ او، رانٹسہِ انیوس، مےٚ بچٲوتو۔ آ، کُنہِ کانٛہہ چھُنہ، مےٚ بچٲوتو، رانٹسہِ انیوس۔ آ، آز نہ ترٛایم نہٕ۔ آ، آز ہا کھیٚیم یہِ، مےٚ مۄکلٲوتو، ہے، مےٚ بچٲیِو۔ ہے مقبوٗل صٲب، ہے، ژےٚ کیٛاہ شور تُلمُت، سورُے جنگل چھُتھ تھوٚد تُلمُت۔ ہے، نہٕ کانٛہہ بوزِ، دَپہِ، یہِ چھُ باورٕ گوٚمُت، ژٕ کیٛازِ کرٛٮ۪کہٕ دِوان، خٲرٕے چھا؟ ژٕ چھُکھ ژلان مکہٕ ہٮ۪تھ، ژٕ کتہِ اوسُکھ صُبحٲے صُبحٲے اور؟ خٲرٕے چھا، ژٕ کیٛازِ کرٛٮ۪کہٕ دِوان؟ ہے مولوی صٲب، کیٛاہ وَنَے؟ بہٕ گٔیوس جنگل آز صُبحٲے صُبحٲے، مےٚ دوٚپ بہٕ اَنہٕ زیُن۔ ہے، اَدٕ تَتہِ روٚٹُس رانٹسہِ، سُہ لاریٚم پَتہٕ، ییٚلہِ نَکھ دیُتنم، بہٕ نیوٗس أمۍ تُلِتھ، اَتھَن پھۄکھ دِتی بچووُس، پان مۄکلووُم تٔمِس نِش، یہِ مَکہٕ ژٔسٕم سۭتۍ، تیٚلی بچووُس، وۄنۍ آوُس ژٔلِتھ۔ وۄنۍ سَمکھیوم بہٕ تہِ تۄہہِ، بہٕ نیرہو، اورٕ چھِ رانٹس پَکان مےٚ کُن، نَتہٕ نی سۄ تُلِتھ مےٚ، بہٕ نیرہو۔ ہے مولوی صٲب، اَدٕ کیٛاہ؟ راتھ ٲس گُلہٕ کاکَس تہِ رانٹس آمٕژ۔ مےٚ باسان، مَکہٕ ٹوٹھ چھُ پوٚز وَنان۔ أمِس آسہِ رانٹس لاریمٕژ جنگلہٕ منٛز۔ مےٚ باسان، أسۍ تہِ نیرو گامَس کُن، أسۍ وَنو گامہٕ منٛز کٲنٛسہِ، أسۍ نیرو، پَکھ پَکھ، أسۍ نیرو، نَتہٕ آسہِ رانٹس پَکان اورٕ۔ آ ؤسیٖم صٲبا، اورٕ اوس راتھ زبردست شور، کرٛٮ۪کہٕ ناد اوس گژھان۔ أسۍ تہِ ہا کھوٗژۍ پتہٕ، أسۍ ژاے پتہٕ نٮ۪برٕے۔ أمِس گُلہٕ کاکس چھِ رانٹس آمٕژ، پتہٕ نہ ہیٚکہِ نٮ۪برٕے نیٖرِتھ، أسۍ ہا کھوٗژۍ۔ ادٕ کیٛاہ نذیٖر ٹاٹھۍ، رانٹسے ٲس آمٕژ گُلہٕ کاکس۔ ہتا أسۍ درٛاے سٲری بارٕنۍ سامان ہٮ۪تھ۔ تہٕ یُتھُے نٮ۪بر أسۍ وٲتۍ، رانٹس ٲس دَوان اَسی کُن۔ اَسہِ ژھُن سامان وامان تٔتی ترٛٲوِتھ تہٕ أسۍ ژٔلۍ اَندر۔ اَسہِ دوٚپ پَنُے پان بَچاوُن چھُ بہتر وٕنکٮ۪ن۔ أسۍ شۄنٛگۍ، نَتہٕ أسۍ تہِ ٲسۍ نٮ۪بر درٛٲمٕتۍ۔ ہے نذیٖر احمد، چھُکھا ٹھیٖکھٕے؟ ہے مقبوٗل احمد سَمکھیو آز جنٛگلہٕ منٛز، صُبحٲے صُبحٲے اوس دَوان، کرٛٮ۪کہٕ اوس دِوان۔ دوٚپنَس بہٕ نیوٗس رانٹسہِ آز جنٛگلہٕ منٛز۔ خبر مےٚ بیوٗٹھ نہٕ تٔمۍ سُنٛد کِہیٖنۍ۔ پوٚز اوسا وَنان کِنہٕ اَپُز اوس وَنان، خۄدا زانان بہتر۔ آو یُکنُے ژٔلِتھ، مۄکژٕ ٲسٕن تُجمٕژ زبردست۔ دوٚپُن، رانٹسن دِژیوم آز نکھ، اتھن پھۄکھ دِتی بچووُس۔ ہے ٹاٹھیا، آکھا وارٕ کار، لٔج سا یا بلاے؟ بہٕ ٲسَے ژے پرٛاران، ژٕ آوُکھ جلدی، تھوٚکمُت آسٮ۪کھ۔ اوٚنتھا زیُن، کتہِ تھووُتھ؟ ہے کوٗری، ہے لوٚگ یا پنُن ٹوٹھ بلاے۔ ہے چون ٹوٹھ ہے نِیو آز رانٹسہِ جنگلہٕ منٛز۔ ہے بہٕ اوسُس زیُن پھلناوان، پٔتۍ کِنۍ دِژ رانٹسہِ کرٛٮ۪کھ۔ تہٕ مےٚ نِیوس بہٕ نکھٕ سۭتۍ تُلِتھ۔ خۄدایَن ہے بچووُس۔ اتھن پھۄکھ دِوان دِوان آوُس ژٔلِتھ۔ خۄدایَن بچووُس آز۔ ہے مولوی صٲب، مقبوٗل احمد چھُے پوٚز ووٚنمُت۔ سُہ سمکھیو صُبحٲے مےٚ تہِ۔ دوٚپُن، "جنگل گژھ، مےٚ چھُ زیُن اَنُن۔" مےٚ دَپیومَس اورٕ ژےٚ رانٛٹَس پھیران۔ ؤسیٖم صٲب تہِ اوس یِوان، دوٚپُن راتھ ٲس گُلہٕ کاکَس رانٛٹَس آمٕژ۔ یہِ چھُے پوٚز، تٔمۍ چھُے پوٚز مقبوٗل احمدَن ووٚنمُت، رانٛٹَس آسہِ ضروٗری۔ آ نذیٖر ٹاٹھیا، تٔمۍ ووت پوٚز مۄکہٕ ٹٲٹھۍ۔ آز نا پیٚیہِ نہٕ گرو نٮ۪بر نژُن زیادٕ۔ آز ہا چھِ رانٛٹَس پھیران، مےٚ سا رانٛٹَس یُکنُے آسہِ پکان۔ ہوٗ چھِ کم تام شخص بِہِتھ، پانہ پاک یِم نہٕ یِکُن، یِمے نِمہوکھ آز۔ یِمو منٛز نِمن بہٕ آز اکھ تُلِتھ۔ نذیٖر ٹاٹھے، مےٚ نا چھِ پانہٕ یہِ رانٛٹَس وٕچھمٕژ، یہِ کِژھ چھِ آسان۔ مگر نذیٖر ٹاٹھے، کرٛٮ۪کھ تہِ لٔج کَسنہِ۔ مےٚ باسان، یہِ رانٛٹَس کرٛٮ۪کھ دِوان چھِ رانٛٹَس۔ مےٚ باسان، یہِ چھُ یُکنُے پَکان، أسۍ ژَلو۔ بہتر چھُ ژَلنُے۔ پٔکِو، پٔکِو، أسۍ نیرو۔ مقبوٗل احمدہ پانہٕ ژوٚلُکھ گرٕ، کٕہٕنٛدٮ۪ن گرن ترٛٲوتھس۔ وۄنۍ کُس ژھانٛڈن بہٕ، یُس بہٕ تُلِتھ نِمن، یُس بہٕ کھٮ۪مہٕ ہن، شِکار آز بناوہن پنُن۔ وۄنۍ کُس نِمن ییٚتہِ؟ اما ییٚتہِ ٲسۍ مسا شخص ٲسۍ بِہِتھ، یِم کوٚت گٔے؟ یِم ژاے ظٲہرن اندر۔ آ نذیٖر احمدہ، نٮ۪بر نیر نذیٖر احمدہ۔ آ بہٕ تہِ ہا یِمہٕ ہا اندر، بہٕ ہا چٮ۪مہٕ ہا چاے داما۔